السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت تہٕ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ آز چھِ عیٖد، سانہِ پوٗرٕ ٹیٖم طرفہٕ چھِ تمام مُسلمانَن آز عیٖد مُبارک۔ اللہ تعالیٰ بوٗزِن یہِ عیٖد یِیِن کُلہِ عالمَس باپتھ امنُک تہٕ خوشحٲلی ہُنٛد پیغام ہٮ۪تھ۔ ذایقہ کشمیٖری کِچنَس منٛز بناوو أسۍ آز کیک۔ کیکہٕ باپتھ پھٕٹرٲے مےٚ ٲٹھ ٹھوٗل تہٕ ترٛٲے مےٚ یَتھ باولہِ منٛز۔ یِم ٹھوٗل کَرٕ بہٕ وۄنۍ مِکٕس، تِکیٛازِ کیک گژھِ سٕپیشَل بَنُن۔ آز چھِ عیٖد، عیٖذ دۄہ صُبحٲے چھِ میوٗٹھ کھیوٚن عبادتَس منٛز یِوان۔ أسۍ تہِ بَناوو آز دۄدٕ قہوٕ تہٕ کیک، کَرو نوش تہٕ عیٖد نٮ۪ماز پٔرِتھ کَرو أسۍ قۄربٲنی تہٕ اللہ تعالیٰ ہَس کُن کَرو شُکُر ادا، تٔمۍ دیُت اَسہِ ییٚمہِ ؤری تہِ توفیٖق قۄربان کَرنُک۔ ٹھوٗلَس کھوٚت پھوٚس، یعنی کہِ ٹھوٗل گوٚو وِسک پوٗرٕ پٲٹھۍ۔ وۄنۍ چھُ مےٚ یہِ اَکھ پیٛالہٕ کھنٛڈ تُلُن تہٕ پیٖسِتھ کھنٛڈ، یہِ ترٛاوٕ بہٕ اَتھ منٛز۔ بسم اللہ۔ یہِ رَلاوُن بیٚیہِ پوٗرٕ پٲٹھۍ۔ وۄنۍ چھُ مےٚ تیٖل ترٛاوُن، بہٕ ترٛاوٕ یَتھ تیٖلَس 2 چمچہٕ۔ 2-3 مِنٹَن چھِ مےٚ یہِ روزُن کنٹِنیوٗ یِتھَے کٔنۍ وِسک کران۔ وۄنۍ أنۍ مےٚ یہِ چھٲنۍ، یہِ تھاوٕ بہٕ یَتھ بانَس پٮ۪ٹھ۔ یَتھ منٛز ترٛاوٕ بہٕ یہِ ٲٹۍ ہن۔ بسم اللہ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ بیکِنٛگ پاوڈر 1 چمچہٕ ٲٹسٕے پٮ۪ٹھ۔ بسم اللہ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ بیکِنٛگ سوڈا، یُس أسۍ نُن چاے منٛز استعمال چھِ کران۔ یہِ ترٛاوٕ بہٕ اَتھ کَمٕے، اَکھ دٲنۍ، اَکھ ژُمُٹ۔ وۄنۍ ترٛاوٕ بہٕ یہِ کوکو پوڈَر تہِ یَتھ ییٚمہِ چمچہٕ سۭتۍ 2 چمچہٕ۔ تقریٖباً ترٛوو مےٚ یَتھ یہِ 100 گرام کوکو پوڈَر ییٚمہِ چمچہٕ سۭتۍ ترٛٲے مےٚ 2 چمچہٕ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ ییٚمہِ نوٗنہٕ منٛز یہِ نوٗنہٕ ژُمُٹ اَکھ۔ بسم اللہ۔ وۄنۍ کَرٕ بہٕ یَتھ ییٚمہِ کاشوٕ سۭتۍ کھَلَن۔ یہِ نیرِ اَمہِ چھانہِ۔ تُہۍ وٕچھِو، یہِ رَلوو مےٚ۔ رَلاونَسٕے سۭتۍ چھُ بۄنہٕ یہِ چھانہِ تہِ نیران۔ وۄنۍ رَلاوَن بہٕ یہِ پوٗرٕ پٲٹھۍ۔ بسم اللہ الرحمن الرحیم۔ تقریٖباً چھِ مےٚ یَتھ 50 ml دۄد ترٛاوُن۔ بسم اللہ الرحمن الرحیم۔ ونیلا ایسنس ترٛاوٕ بہٕ یَتھ ییٖژاہن، یہِ چھُ لۄکُٹ اکھ چمچہٕ۔ اَمہِ سۭتۍ چھِ کیکَس منٛز فلیور تہٕ خوشبوٗ یِوان۔ وۄنۍ نِمہٕ بہٕ بیٛاکھ سٹیپ۔ تایہِ مَتھٕ بہٕ تیٖل۔ وۄنۍ ترٛاوٕ بہٕ تایہِ ہٕنٛدِس ژٔکِس بٹر پیپر۔ وۄنۍ ترٛاوٕ بہٕ یہِ کیکُک بیٹر تایہِ منٛز۔ یَتھ چھِ گِلَن گِلَن اَمہِ مۄکھٕ دِنۍ، یہِ گژھِ پوٗرٕ پٲٹھۍ شیپ رَٹُن۔ یَتھ چھُنہٕ چونٛچہِ سۭتۍ سنٛبھالنٕچ ضروٗرت آسان کینٛہہ۔ ییٚمے طریٖقہٕ چھُ یَتھ تھوڑا پٕلین کَرُن۔ وۄنۍ تُلَن بہٕ یہِ، یہِ تھاوَن بہٕ اوونَس منٛز۔ وۄنۍ تھاوٕ بہٕ یہِ اوونَس منٛز۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ لَگَن 200 ڈگرِیَن پٮ۪ٹھ اَتھ 50 مِنَٹ تیار گژھنَس۔ توٚتامَتھ بَناوٕ بہٕ دۄدٕ قہوٕ۔ وۄنۍ ترٛاوٕ بہٕ یہِ دۄدٕ ژوٚٹ سَماوارَس۔ بسم اللہ الرحمن الرحیم۔ سۭتی ترٛاوٕ بہٕ اَتھ یِم قہوٕ ٲلہٕ۔ بسم اللہ۔ بیٚیہِ ترٛاوٕ بہٕ یِم کاجوٗ۔ بسم اللہ الرحمن الرحیم۔ یِمَن چھِ مےٚ تھوڑا برٛکھ ہیوٗ دیُتمُت۔ بیٚیہِ ترٛاوٕ بہٕ یہِ پیٖسِتھ کھوٗپرٕ اکھ چمچہٕ یَتھ۔ وۄنۍ ترٛاوٕ بہٕ یہِ تھَنہِ ہن تہِ یَتھ دۄدَس منٛز۔ بسم اللہ الرحمن۔ وۄنۍ دِمو یَتھ پوٗرٕ پٲٹھۍ پاکہٕ خان تہٕ وٕچھتو دۄدٕ قہوٕ کوٗتاہ مَزٕدار بَنہِ۔ قہوَس گوٚو مےٚ کھنٛڈ ترٛاوُن مٔشتٕے، وۄنۍ ترٛاوٕ بہٕ گۄڈٕ یَتھ کھنٛڈٕ چمچہٕ اکھ تہِ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ وٕچھو أسۍ کیک چھا تیار آمُت۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ، سبحان اللہ، بالکل چھُ کیک آمُت تیار۔ وۄنۍ کَڑٕ بہٕ ییٚمہِ اوونہٕ منٛز یہِ نٮ۪بر۔ بسم اللہ۔ وۄنۍ کَڑَن بہٕ یہِ کیک تایہِ منٛز نٮ۪بر۔ بسم اللہ الرحمن الرحیم۔ کیک کیُتھ اَصٕل چھُ گوٚمُت۔ بسم اللہ الرحمن الرحیم۔ ترٛاوَن بہٕ یَتھ پلیٹَس پٮ۪ٹھ، یہِ گژھِ ہنا ٹھنٛڈٕ ہیوٗ رَژھِ کھنٛڈ۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ تُلہٕ بہٕ یَتھ یہِ کاکُد تھوٚد۔ بٹر پیپر تُل مےٚ یَتھ تھوٚد۔ وٕچھتو تُہۍ کیک کیُتھ سپیشل چھُ گوٚمُت۔ ہنا چھُ گوٚمُت یورٕ کَنٮ۪تھ تھوڑا کرٛیک۔ یہِ کَرِ نہٕ اَسہِ کِہیٖنۍ، تِکیٛازِ اَسہِ چھُ اَتھ پٮ۪ٹھ چاکلیٹ ترٛاوُن۔ چاکلیٹ کرٛیٖم چھِ مےٚ مِکسرَس منٛز بَنٲومٕژ۔ اِنشاء اللہ رحمان آیِندٕ ہاوٕ بہٕ تۄہہِ یہِ چاکلیٹ کرٛیٖم کِتھ کٔنۍ بَنٲو مےٚ۔ وٕنکٮ۪ن ترٛاوٕ بہٕ یَتھ کیکَس۔ بسم اللہ۔ مےٚ چھِ یِم ڈرٛاے فرٛوٗٹ تھٲیمٕتۍ چاپ کٔرِتھ، وۄنۍ ترٛاوٕ بہٕ یَتھ پٮ۪ٹھ۔ بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ چاکلیٹ کیک چھُ سپیشل گوٚمُت۔ وۄنۍ چٮ۪مو أسۍ دۄدٕ قہوٕ۔ بسم اللہ الرحمن الرحیم۔ تُہۍ منٲیزیو عیٖد بَڑٕ خوشی سان۔ عیٖز ہُنٛد دۄہ گژھِ باقیو دۄہو نِش ہنا مُختٔلِف باسُن۔ پنُن عیال گژھِ خۄش تہٕ خۄشحال تھاوُن۔ أنٛدۍ پٔکۍ کانٛہہ محتاج غریٖب آسہِ، تٔمۍ سُنٛد تہِ گژھِ خیال تھاوُن۔ از گژھن خوشی بٲگراونہِ دِل کھوٗلِتھ۔ بیٚیہِ اَکہِ لَٹہِ کَرٕ بہٕ تۄہہِ ذایقاز کشمیٖری کِچنہٕ کہِ پوٗرٕ ٹیٖمہٕ طرفہٕ لولہٕ تہٕ مایہِ بوٚرُت عیٖد مُبارک پیش۔ اللہ تعالیٰ بوٗزِن یہِ عیٖد یِیِن سانہِ باپتھ صحتُک، راحتُک، شادمٲنی تہٕ اَمنُک پیغام ہٮ۪تھ۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍزیو چینل سبسکرایب۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔